ربن فرمایو صراط الذين انعمت عليهم ميجو مانگان مانگان ايجو انعام والنا جاجو مانگا مگر جاهلو قر قبور الذين انعمت عليهم رب اصحاب يمن نیکو کارن ہز قبر اس کرہو تتی کارو با رب دروت انسانن ہز عبادت چلا ربن دتو اسی شریعت حجر اسود از دیجو بوس یت وش میں لوگ پل ہارن چپنن کراون بوس دیوا کت دین اس پچس عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا وقال رسول الله صلى الله عليه وسلم اقرأوا القرآن فإنه يأتي شفيئا لأصحابه يوم القيامة اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم نبر قلوبنا بالقرآن وزين أخلاقنا بالقرآن ونجنا من النار بالقرآن وأدخلنا في الجنة بالقرآن ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم بشمار حمد سنا الله تعالى سكون حمد شو الله تعالى سنزاق عبادت بے یکی انسا اللہ تعالیٰ نے کس انسان اس کھر اندر نووز تت اندر چھو حمد برکت اکتبا احساسان تا اللہ تعالیٰ کرن ایسی خیر اس اندر برکت آتا بیدین ایس ہمیش رب دم سیدی حمد بیان کرنک توفیق بے کرن اللہ تعالیٰ ایسی سار نہیں حمد و سنا پرن قبول محمد الرسول اللہ صلی اللہ علیہ وسلم ان پر بے شمار درود سلام تی من پر درود گزارن تیش اللہ تعالیٰ سنزاق عظیم عبادت بی غموت پریشنی نش نجاتو اخبائست شو کہ انسان روزی زیادہ خود زیادہ درود پران برزات جلیل حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم رمضان المبارک کے نمان بابرکت ساعتن اندر توہی ساری نہیں ہون پنی مختلف مصروفیات ترکریت یت مسجد شریف اس اندر یہ حاضری ممکن بناوین ات پیٹھن چھے یقینی مانن مزن یہ سر جماعت لائک مبارک انام یس ات پیٹھن چھو سچواریا تھود
حدیث قدسی یس آت بارس مز آمود چھو تامیو کربا صرف آخ نقطہ تو ہے عرض یت مز رب کائنات آخرت سندر کر اک سوال موجم تبرانی اک چھو حدیث مبارک صحیح کہ رب فرماوی این المتجالسون فیہ یعنی میانی رضا خطر اک اکی سود بہن والی کتی چھو ونکنس یس تھی ساری یت مجلس مز اک اکس ست بہت چھو یہ کہند رضا خاطر مولوی صاحب نے حض منتظم یس اجتماع تم سند رضا خاطر حض کہند رضا خاطر اللہ تعالیٰ سند رضا خاطر انعام فرماوان محمد الرسول اللہ صلی اللہ علیہ وسلم کہ اللہ تعالیٰ فرماوے میون تم بند یم میان رضا خاطر اک اکس ست بہان اس تم کت کیا رب چھنا تمن واقف ربس پہ تم پوشید رب زانا مگر یہ سان تربیت خاطر اللہ تعالیٰ ہن تھوم تم بیان فرما الیوم ازلہم فی ذلی رب فرما آز دم بہ تمن پن سایس تل جائے کر آز تھکمت چھو تھی واریا واز بوزت ہاں واز کس بج پہ گو بوزا کس بج پہ ساڑھ چلے اللہ تعالیٰ کر سارے ہند بوزن تہ قبول پرن والن ہند پر کر رب قبول بی دین اسہ پتہ رب رت سمجھت پہ عمل توفیق فرماوان اللہ تعالیٰ تات دہس پہ یم دو لوخ آسن پنس عرقس اندر غرق پریت کان آسی تیوتا غرق یتا تم سند کار عباد آسا رب مگان چھ سانن گنہن کر مغفرت رب سانن مالن ماجن تہ کر مغفرت سو رب سانن استادن تہ کر مغفرت رب سانن حق دارن کر مغفرت یم امت کن تمام توحید و سنت کن پرستارن کر مغفرت بے کر جو رب سون مرن تہ حقس تو توحیدس پہ بے دیز اسہ برزخی تو اخروی سختی نش نجات فرماوا اللہ تعالیٰ کتہ چھ تم میانہ بند یم میانہ رضا خاطر اس بہان الحمد للہ تم سند رضا خاطر انشاء اللہ اتنس بہت رب فرما الیوم ازلہم فی ذلی آز دم بہ تمن سارنی پن سایس تل جا یل ساری لوک آسن کرا العطش العطش یعنی تریش تریش رب فرما آز دم بہ تمن پن سایس تل جا تکیاز یوم لا ذل الا ذلی تکیاز آز چھ میان سایہ ورائے کانہ تہ سایہ تو کرو تصور سو مدان یل ساری آسن آفتاب آسے کلس پہ عرقس اندر آسن لوگ غرق ساری آسن کران تریش تریش اتنس یمن خوش نصیبن لوگ اللہ تعالیٰ ژھانڈت آئیں این المتجالسون فیہ یت ونو ژھانڈت آنن حالانکہ رب چھ واقف تمن ابت فرماوے کہ آز دمو بہ پن تہ پن سایہ تکیاز آز چھن میانہ سایہ ورائے یہ مولانا سجاد احمد ڈار صاحب المدنی حفظہ اللہ یم یس یہ ونان تہ الجزا او من جنس العمل یا تی ونان چھو ایز یو سو سو شل یو ریپ یعنی یت تہ ویو تیوت لونو آز چھو تہ دنیا اندر رب سند رضا خاطر یت مسجد ہند سایس تل بہان رب چھ یہ فرماوان کہ یل تہ تت میانس رضا خاطر میانس سایس تل بیٹھو یہ دمو بہ پنہ رضا مندی ہند سایہ گو یوت اسہ کور اللہ تعالیٰ ہن کور اس تیتھے انعام عطا تو ربس منگو رب اس تہ کر دیتا سایس امیدوار سانن والدینن سانن بینن باین سانن قرابت دارن تہ کر دیتا تت عرش کہ سایس تل جا امہ پتہ چھو انسان یتھ زمانس مز وچھان اگر یتھ کشیر اندری وچھو سوشل میڈیا یمن دہن مز
اتي يي وچان چس يش حالات چ بڈ الارمنگ قبرن بیٹھ یس بانگڑا چھ سو چھ تے ساری وچھا آتش پرستی بیٹھن تے ووت یہ قوم ما چھ نارس تے پوزا چلا اگیو رسول صلی اللہ علیہ وسلم ہند یمزن متعلقات تمن ہند ونن برکت تمن من ثانڈ مگر لوگ کمن کمن چیزن چھ ون متبرک سمجھت برکت حاصل کرا یہ وچھ چھ انسان پن اجتماعی عقل پیٹھ ماتم کرنس خاطر گسا مجبور ڈگری چھ بڑان مگر ایمانش فکر چھ دو خود دو کام گسا پیر پرستی تو راہب تو رہزن پرستی چھ ونکنس عروجس پیٹھ لوگ چھ تمن ذاتن واہ واہ کران تو زندہ باد کران یمن متعلق قرآن کریم چھ دپان کہ آخرت مز دپان تم ربا یم وس ڈل اس ہاو تو اخ جلک تہذ اس کرو تم لت مند یہ قرآن آخ جلک ہاو تو اس کرو تم لت مند یم اس چان دین نش ڈل یہ اخ طرف یت ونو سیاہ طرف ڈارک سائڈ سان سٹوری ہند تم چیز وچت چھ انسان پن دینداری پن اجتماعی ایمانداری پیٹھ ماتم کرا مگر دویم سائڈ ام سات اللہ تعالی سنجن یمن توحید و سنت کن گرن مس توہین حق کن متلاشین ہند اجتماع تو جمع غفیر چھ وچھا انسان یہ اللہ تعالی سند چھم قسم ات معاملس مز اخ یت ونان امید کی کرن اخ امید اخ زس اخ انسانس نظر ساروی کھت اہم یم یت مجلس من بہت نوجوان یم لکٹ لکٹ بہت یتنس تران فکر ان شاء اللہ یت قومس اس مستقبل چھ قبرے یوت آسن یت پہ واریا بد نصیب گئی تھی من شکار ربن فرمایو صراط الذین انعمت علیہم مے ازو منگان منگان ازو انعام والن ہنس کیا جو منگا مگر جاہلو کر قبور الذین انعمت علیہم رب اسحاب یمن نیکو کارن ہنس قبر اس کرہو تتی کاروبار مگر یہ تات الٹے اس وچھان چھ الحمدللہ توحید و سنتو کی شیدائین ہند جمع غفیر یہ اخ ان شاء اللہ اخ رز خبر اخ جان انڈیکیشن بالخصوص نوجوانن ہند یسن مجلسن مز بہ امید چھ ان شاء اللہ یت خطس اندر تہ روز یہ توحید علم بلند سنتک روز ان شاء اللہ بول بالا تو اللہ تعالی دین اس تہ توحید و سنت از بقار نک توفیق چونکہ رمضان المبارک یس انسانس فطرت سلیمہ آس تمس ساروی کھت زیادہ مز لگان یت ریتس مز یا تو تلاوتس نت قرآن مجید کس تدبر چن مجلس تکیاز یہ شرع تقاض یل انسانس ات مز مز آس لگان سمجھن گسی کہ بچس اللہ تعالی ہن فطرت سلیمہ ست نوزمت یعنی میون ضمیر چھ بیدار میون اندرم ہس چھ صحیح ٹریکس پہ بحثن مز آس نہ سہ وقت ضائع کران فضول بحثن مز خوشک بحثن مز بے دلیل بحثن مز فضولیاتن مز آس نہ سہ دہ تو رات ضائع کران بلکہ تم سد آس زیادہ وقت گزران ات اللہ تعالی سنز کتاب سی یہ قرآن سمجھن چن مجلسن اندر تو رب العالمین کرن یہ کینسا تہی کرو ساروی مسلمانو یہ کینسا قرآن مجید کی تلاوت تدبر کی محنت اندر کور رب سو سوری کرز پن دربار قبول ات سلسلس اندر یم تہ پات کن اکثر مجلس گئی برودس یا تو کان آیت ڈسکس کران نت کان سورہ شریفہ مختصر ڈسکس کران مگر ازکی یمی فضائل اسلام عنوان اعتبار سمجھ میں کہ اس فرہاو یتنسان اخ سبق اخ اس بنیادی ایلیمنٹری لیولی ہون سبق چھو
بیسک لیولہ ہند سبق یوزن دین اسلام اس دیوان قران مجید کن آیاتن مس بنیادی سبق دیتا سن کر بہ عرض مش فورن بہ یاد شیخ صالح بن فوزان الحفیظ الفوزان حفظه الله یم آی اک دہ مدینہ یونیورسٹی منس یمن اس تک لیکچر اک دن آغاز من کور یمو کلام اک سوئی چھ میں تہ تان انی اخاطبکم و ان لم آتکم بجدید کہ مے ہسا چھ تہ خطاب کرن مگر شاید ون بہ تہ نو کت کی اس لیے یہ مے ون چھ ممکن یہ آس تہ سوری پتہ مگر وذکر فإن ذکرا تنفع المؤمنین یاد پویو مومنن چھ یاد پاون تہ فائدہ دیوا رب اس تہ کر تمن فائدہ والس جماعت سی جمع قرآن مجید چس بیسک میسیج فار ہیومینٹی انسانس خاطر تو انسانیت خاطر اس بنیادی پیغام چھ قرآن مجید بہ سہ یھان یت مختصر مجلس من تہ بروٹ کنت سہ پھر گڈنک نقطہ نقاتن من کی الحمد للہ جمع کرت ان من اس گڈنک پوائنٹ اس بروٹ کنت کہ قرآن تو اچھ پتہ شرح کران سنت پیغمبر آخر الزمان صلی اللہ علیہ وسلم یہ اس سمجھا کہ کائنات اندر اس موجود ازلی تو ابدی ازلی گو اس ہمیشہ اس ابدی گو اس ہمیشہ آس سہ ہسا چھ صرف اکھ ذات سہ چھ ذات پاک حضرت اللہ جل شانہ یہ فرمو اللہ تعالیٰ سورۃ الحدید مز ہو الاول والآخر وچھو وضاحت کت پہ کر ات پتہ رسول اکرم صلی اللہ علیہ وسلم تمو کر اللہ تعالیٰ کن دعا دعا کرک اللہم انت الاول فلیس قبلک شیء شنس واریا لوک ونان تم چھ نبی صلی اللہ علیہ وسلم تعریف کران دپان چھ تم یل اس تیل اس نہ کہین یل تم آسن تیل آس نہ کہین کران تمن بہتانک تعریف تکیاز یس پہ تمو یم تعریف کر سہ ذات چھ ذات پاک حضرت اللہ جل شانہ وی چھا تہند پوز کن چون پوز جواب تہ ون اہن حظ رسول اکرم صلی اللہ علیہ وسلم یہ تمو فرمو یہ تمن الٹ تہندس ناوس پہ کم ون امس مخالف سن پوز کن تہند فرماون پوز تمو کور دعا ربس کن اللہم انت الاول فلیس قبلک شیء رب سوئی چھک اول سے بروٹ اس نہ کہین و انت الاخر فلیس بعدک شیء سوئی چھک آخر سے بعد نہ کہ و انت الظاہر فلیس فوقک شیء بے چھک سہ نون چانہ کھوت نون تو تابان چھن کہ توے چھ ساری کھوت بوڑ عام آیت دنیا مز ایتھیسٹ یس نہ ساری کھوت بڑ حقیقت سمجھ آئی سہ گوز وجود ذات پاک حضرت اللہ جل شانہ یت ونان چھ ایگزسٹنس آف گاڈ فرماوا و انت الباطن فلیس دونک شیء ژٕ چھُکھ سارنٕے کھۄتہٕ زیادٕ قریب چانہِ کھۄتہٕ قریب تہٕ نزدیٖک چھُنہٕ کانٛہہ اک دِ انہِ دین رۄبا میون قرضہٕ کر یہِ دُعا یِم تعریٖف کٔرِتھ دَپان رۄبا میون قرضہٕ کر ادا رۄبا ییٚمہِ جماعتُک قرضہٕ تہِ کر ادا واریاہ مخلوق الحال مسلمان اکہِ طرفہٕ چھِ أسۍ یہِ منظر وٕچھان اصحابِ سروتن ہٕنٛدۍ خیرات عطیات صدقات زکوات دعا کرو رب یِم سارنٕے مسلمانن ہٕنٛدۍ نظرانہٕ کر قبوٗل رب أکِس أکِس پونٛسس کرُکھ اکھ اکھ بوٚڑ خزانہٕ عطا رب سارنٕے ہٕنٛدٮ۪ن حلال دولتن کر برکت عطا بیٚیہِ کر سارنٕے ہٕنٛدٮ۪ن اہل و عیالن تہِ پنٕنۍ حفاظت بیٚیہِ یُس ییٚمہِ نیک نیت مقصد خٲطرٕ دِوان رۄبہ تٔمِس کر سُہ نیک مقصد پوٗرٕ مگر دوٚیِم سایڈ چھُ آسان اِنسٲنی سماجُک مُشکِلاتن تہٕ مخلوق الحالن ہُنٛد ییٚتہِ ہسا مُشکِلاتن منٛز لوٗکھ چھِ آسان تَوَے چھِ تِم تہِ ییٚلہِ أسۍ ییٚتہِ کرو دُعا تُہنٛدِ خٲطرٕ برکتُک یِم دِوان چھِ تَتہِ چھُ تنٛگ دستن ہٕنٛدِ خٲطرٕ تہِ
آسنی ہن دعا لازم ربت ہنز تنگ دستی کردو لاچارن ہنز لاچاری کردو بیکارن ہنز بیکاری کردو بے روزگارن سوز رب رت روزگار سانن جوانن کر رب پنن ات رت رب سارنی ہاور ثوت دین کس بارس منز تہ دنیا کس بارس منز تو عرض اس بکران کہ یہ دعا کرت منگ قرضس نخوت حضرت رسول اکرم صلی اللہ علیہ وسلم گو یہ اک بوڑ بار عقید اس رب دیوان چھو قرآن مجید دیوان چھو کہ ازلی تو ابدی ذات چھ اک سو گئی ذات پاک حضرت اللہ دویم نقطہ اس دیوان چھو قرآن و سنت سو چھ اس یہ دیوان کہ تو کرتو امس ازلی تو ابدی ذات معرفت حاصل یہ پہچان تو ام سند کرتو تعارف یہ مجلس سے زانکاری ہند خاطر آسان دین چھ سارے مجلس سے زانکاری ہند خاطر قرآن مجید تہ کمہ خاطر زانکاری ہند خاطر اس لیے زانکاری من ساروی کھت تھزس زانکاری سہ گو معرفت اللہ یعنی اللہ تعالیٰ سن زان یت متعلق فرمو علامہ ابن القیم رحمۃ اللہ علیہ فرموک مساکین تم چھ غالباً اسلاف من اکس سلف سند یہ کلام نقل کران کہ تمو فرمو مساکین یعنی 36 یم دنیاک غریب تو مفلس نہ آسن وول یم دنیاک کس خرجو من الدنیا یم یم دنیا اندر درائے ولم یزوکو بِعَلَذِّ نِعَمِهَا مگر دنیا ساری کھت میٹ نعمت گیک نہ نصیب پر فرما علا وہی معرفت اللہ فرما ساری کھت میٹ نعمت گئی کیا اللہ تعالیٰ سنز معرفت تھو یاد یم رب زون اگر تمس پنن بچہ زاننس من کن سات مشکلات گسن پہچاننس من یعنی پرواہ چھن سو چھ کامیاب یم دنیا کن کمن پہ لیچھ کتاب ریسرچ کرن بلکہ جراثیمن پہ لیچھن کتاب مگر اگر نہ رب زونن سو چھ یم زمینس پہ روی زمینس پہ ساروی کھت بوڑ جاہل یم رب زون تس روو نیم نب زون تم لوب نیہ یہ امہ فرماون مطلب 36 یت دنیا پہ سہ یم پن رب پہچون ام پتہ اس رب پہچان یوتام تعلق ات رب پہچانس خاطر کیا کرو واریا لوگ دپان مے حس کورمت پیر سہائے مے ربس مگر پرابلم چھ یہ چیز کہ سہ پیر اکثر ہاوان تمس پن چند یا چھس تمس ہاوان پن یڈ یا چھ تمس ہاوان پن گر یہ حقیقت واقعی سہ پیر یعنی مرشد رہبر و رہنما اس اللہ تعالیٰ سن تعارف کرنا ات چھن تہ شک مگر اس فی الحال یہ سون ریسرچ یہ پتہ اس پیر مرید پنس سماجس من وچان تمیک جس تمیک لب لباب تمیک آؤٹ کم اللہ تعالیٰ سز وتہ نشن ڈالو مے تہ مثال دس واریا بروٹ ہاں تیوت دور یم علاقہ نش سہ علاقہ یت کس علاقہ سنس اکس شخص نش مثال ام پتہ دوپن بہ پیرس نش گوس دوپن گوڈن دوپن ژہ کیا کران مے نوس بہ چھس فلان مسجد کران امامت دوپن گوڈن تراو امامت وہ کرو تہ پانے انداز شروعات کیا گئی امامت اس یہ کام چھ یہ امامت کم کر محمد رسول اللہ صلی اللہ علیہ وسلم تم ایسا کمالس وات ات مشور کران تکس ست کن یت کمالس پہ تم تت کمالس ات ہو ونت نعوذ باللہ تت ہیا مان کر تو تت واتن تکو ونت سہ سوچ چان عقل من ات سہ یت کمالس پہ محمد رسول اللہ صلی اللہ علیہ وسلم علماء بے بس کت پہ ویسن تم کمال یت پہ فائز محمد الرسول اللہ صلی اللہ علیہ وسلم لاسٹس کیا ونان بعد از خدا بزرگ تی
قصة مختصة. يده تعريفات ليقنا بات قصة مختصة. يعني أشن هكتي إثبات وين بوش وين يمن تفصيلات. وللتمن إمامة وصنا أب نعوذ بالله دعا كور إماما محمد الرسول الله صلى الله عليه وسلم. اللهم أرشد الأئمة. سنن أبي داود كس حديث مبارك رب إماما كرزم أصلك هداية. إمام تزيك راهي راستس پر رب سانين إماما هنز إمامة تكر قبول. رب تهدن خانن تتاو خابا بكر رب تمن هنز ساري يمهن تقبول. أروج شد بأي چيز كارا أميز دوبون غوڑنوك سابق دوبنا سكيا كار تتراو إمامت. تو لاسٹ چھ پتہ آسان کہ ون بنو عین نماز ون کر سا نماز تہ چھٹی. حالانکہ یم رسول رحمت صلی اللہ علیہ وسلم یمن فرمان رب وعبد ربک حتی یأتیک الیقین. یوتامت تہ ملک الموت سن ملاقات گسی توتامت حس عبادت پہ روزن قائم و دائم یا رسول اللہ صلی اللہ علیہ وسلم. یہ کہندس طریقہ کارس پہ یہ تیل رہزنی چلاوان رہبری ہندس ناوس پہ. اس لیے یہ اس سمجھ رب سند معرفت یہ کہ راتس بہن زنان تو مرد گیون پتہ بنا تم شربت تر شربتس آور تم شرکیا مٲتھر پھرت سہ پھوک دان تو صبح چین سو دپان یہ گو رب سند معرفت. اس انسان تر رب سند معرفت ون تمس قرانس پہ ایمان. توے کرے مے سو کتاب جمع تر گھس نظر دین قرآن پر ایمان اور شرک بالرحمن چ سوال تر توے لاسٹس نوٹ آف انٹروگیشن اچھا ون اس قرآن مانان تو پتہ رحمانس سے شرک تہ کران. اس لیے عرض میں یہ چیز کرن کہ رب سند معرفت تھی اللہ تعالیٰ ہن ز سورس سانہ خاطر ز وت ز ناگ اک تھون آیات اللہ شرعیہ بیاکھ تھون آیات اللہ القونیہ. یہ قرآن مجید بخلاصہ تہ ون آیات اللہ القونیہ گئی یہ ساری خلقت یہ ساری دنیا یہ ساری کائنات. ان فی خلق السماوات والارض واختلاف الليل والنهار لآيات لأولي الألباب. رب فرما بے شک آسمان تو زمین ہز پیدائش مز دہ تو رات کس ات گردشس مز عقل والن ہند خاطر ننہ نشانی. بے چھ طویل قرآن مجیدس مز رب سزن نشانین ہند قرآن مجیدس مزن اس بیان کرنا آمت. دوم اس اللہ تعالیٰ ہن معرفت سورس سانہ خاطر تھو سہ تھو اللہ تعالیٰ ہن آیات اللہ شرعیہ یعنی قرآن مجید بیانات بیہ تمن ہند شرح فرمودات حضرت سرور کائنات صلی اللہ علیہ وسلم. یہ قرآن و سنتس مز اس بیانات تم اس گڈنت ویژھناوان تو تعارف دیوان ذات پاک حضرت اللہ جل شان. گو یہ اس دویم تو تریم سبق گڈنک سبق ازلی تو ابدی ذات حضرت. دویم سبق تم سن معرفت گسو تہ تم سو شرعی آیاتو ست حاصل. شرعی آیاتن من قرآن تو سنت تیوان. تریم چھ کہ تم سن معرفت گسو تہ یت کائناتس پہ غور و فکر کرنے ست حاصل. چونکہ وقت کم بیت آوس بت بیک مجلس پہ توے تھوڑا تھکاوٹ تہ اللہ تعالیٰ کرنا سارے ہند حالن پہ رحم. توے گھن بات زیادہ ڈیٹیلس من مگر مے تہ تام یہ میسیج یت ون سینٹرل آئیڈیا مرکزی پیغام قرآن کریم تر پہ مختصر کات کریں. ژورم پیغام ون یل تہ رب سنز معرفت حاصل گئی ون تمس قدر کریں ون تمس قدر کریں مگر قدر کوتاہ چس کریں. بوئی سند گژھا انسانس احترام آسن کن نہ بوئی سند ون اگر زیوٹ اس پتہ اگر ژور بوئی اس زیٹ یمن من جو ساروی کھت زیوٹ آس تم سن گژھنا ساروی کھت زیادہ احترام آس. ییتا ذات بڑ آس تیوتا گژھس تم سن احترام آسن. مے ون تو الیس وسان چھ اللہ اکبر کیا گو
اللہ سب سے بڑا ہے اللہ تعالی شنو ونو اللہ تعالی جو بورڈ نہ یا بنان چات علماء دبان اللہ اکبر من کل شيء پرت کنی چیزن چ بڑ ذات ذات پاک حضرت اللہ تم سن بجر چھو قرآن و سنت اس مز ویسنا نو ام سے حق نہ بتائی ونت مگر سوال اخ سوال اخ شو اشر رب س قدر کران یس قدر کرین چھ یہ سوال کیا اشنا بروٹ اس پز پٹھ گسان یہ دہن پونسن پٹھ تے وں اج اس کس ماحول اس مز ونو اخ کیا اکس ربی پٹھ چھ نا اس درجن واد اللہ تعالی سن اپز قسم ہاوا کیا اگر اس کون سے انسان اس رب سند قسم تھا وہ یا ہا وہ پوز کیا سوچتا تھا کرنا اعتبار تب اس رب سند قسم ہشی پوز شور اسا مچھان کی دری ہشی پوز دبا نا نا بیٹھو مانو آگو وین شرک وین کیا شد با بدل کات وانا امیش شو کوٹ باسان نعوذ باللہ کہیں دی خواد بوڑ ما قدر اللہ حق قدره رب فرما ایسی ہی ہیں نادانن متعلق فرما وان کرکن اللہ تعالی سو قدر یس اللہ تعالی سنس قدر کرن پت دیوان رب اخ مثال اخ میون قدر کیس شوبہ میون ذات کیس اس تمیش مثال اخ دیوان اللہ تعالی سورة الزمر کے ساتھ آیت نمبر 67 اس مز یت مز گوڑ فرمون کی ان لوگ چن میون سو قدر کران یس کرن فرما والارض جمیعا قبضته یوم القیامة والسماوات مطویات بیمینه یہ سوری زمین و آسمان یس وچھان چھو تی یہ آس قیامت اندر اللہ تعالی سندس دچنس دست شریف مز تورا فکر اللہ تعالی سن تعارف اللہ تعالی فرما یہ زمین و آسمان کیسا تی وچھان چھو یہ مخلوقات یہ سوری آس اللہ تعالی سندس دچنس دست شریف مز آخرت مز فرما اللہ تعالی سبحانہ و تعالی اما یشرکون سبحانہ سچو پاک تو چھا باسان یت قوم اس مز اللہ تعالی سمجھن آسے آمد مینن سوال اندیزو جواب بچھو سنو ون وی باز پرا کیا بچھو یسان کی توی دیگزو ہشار روزن تکیازی شد بڑ نندری ہن خطر سیوٹیبل ٹائم مگر کو سگا اس نے کھا سمیں مہین کیا تو چھا باسان اگر ایسی ز صفت آسان ایسے مسلمان نمبر اکھ ایسے ایسے رب سنز معرفت پہچان ریکوگنیشن تم سن تعارف نمبر ز ایسے ایسا پت تم سو قدر کران یا شوبے تو چھا باسان ایسے ایسا کوئی نکابری پیٹ دوش کرنا سمجھو سمجھو کیا سانن نظر و نیازن ہنز آخ رپے آسے ہے غیر اللہ سنز دربار اس مز گسان کیا سون سجدہ آسے ہے ربس ورائے کون سے ذات اس بروٹ کھنے گسان کہ صحابن سمجھ آو یہ قل ہو اللہ احد گو کیا توی اس نے تم سجدہ کران کاس محمد رسول اللہ صلی اللہ علیہ وسلم یہ ٹھیک تمو کور ایک وزن سوال مگر تمو کر تمن تربیت فرموک لا انما انا اخوكم بت تہند اخ بویا کس دیوان تعارف محمد الرسول اللہ صلی اللہ علیہ وسلم بت تہند بویا یہ گو رب سمجھون یہ گئی رب سنز قدر کر بت تہند بویا تکیاز توہ تہ کر تم سنز عبادت بت کر تم سنز یم یم بزرگان دین آئے یہندین ناون پہ تھی آز وچان چھوک لوک بانگڑا کر یمو ساروی بزرگو اسنا لوکن یی ونمت استہار رب سنز عبادت کرا تہی تہ پز تم سنز عبادت کر نا پز تہی تم سنز عبادت اس من شریک زانو نا پز اس ہا شا و کلا کی اس کیا چھو نعوذ باللہ تم سنز خدایت اس اندر کا شراکت تھاوا ینا سنز بارس مز یا کن سنز بارس مز یس حماقت کریو اسنا تیمو تی ہے تعلیم دسمس مگر گسان کیا گسان الٹ وجہ ما قدر اللہ حق قدر یوس اللہ تعالی سو قدر کران چھو یس تمس شوبی سو انسان چھن پتہ من شرک کن لعنتن مز پیوا ربس منگو رب از دی شرک کن نحوست نش نجا بہ تھز اس ہمیشہ توحید کس نعمتس پیٹھن قائم ودائے
بیاکھ زن اللہ تعالی قران مجید اس مز میسج چھ دیوان کہ اللہ تعالی سن جل تو معرفت چھ وچھان تم سن تعارف تم سن انٹروڈکشن چھ ورٹان تہ چھ نیرا تم سن اک صفت سو گو کریشن یعنی خلق سو چھ پد کرن و تم چھ واریا صفات چھ کمالات چھ تمن من چھ اک کمال اک صفت تم سن کہ سو چھ پد کرن و پد کرن کس بارس مز فرموا اللہ تعالی اوليس الذي خلق السماوات والارض سوال کر اللہ تعالی اس یہ بوز دو تو تہ سوال تل سا ونیو کیا چھنا سو یم پد کر آسمان و زمین بقادر کیا تم چھنا یہ طاقت الا ان يخلق مثلهم کہ سو کر لوکن ہند ہی لوک پد یعنی مطلب گو یم دنیا نیرن یم گسن فنا زمین اس مز مگر پگا ان سو یم اندوار یم آسمان و زمین پد کور ث 30 کلو 40 کلو مخلوق تگنا تمس بناون سو چھنا قادر افر چھ رب سوال کران فرماوا اللہ تعالی بلا پانے دیوان جواب لو کیا دن تمس جواب بلا کیا زین وہو الخلاق العلیم سو چھ بوڑ پد کرن ول تہ زانن ول یعنی تس پتا مے کیا چھ پد کرن کار چھم پد کرن کت پو چھم پد کرن کت کیو چھم پد کرن سو چھ سوزانا گو اللہ تعالی چھ ہائی لائٹ کران قران کریم اس مز پنیو پیدا یم زن صفاتو مز صفات خلق یعنی کریشن کوالٹی بور ما گو چلون ما چھو یسا اس لیے کیا سا منٹن بہ ہو انشاءاللہ بھی ام بدل اللہ تعالی پن صفات بشو تو قران مجید کو نچوڑ دیوان لب لباب دیوان انشاءاللہ جو چھ اسلام کو بیسک میسج اس میں تو یاروز کو ام بچ اللہ تعالی اس قران کریم اس مز بیان کران یم تہ مے مخلوقات یا دنیا س اندر پد کر تمن مز یو ساری کھت بہترین سانچس تہ ڈانچس مز مے پد کور سو ہا چھک ژئی ای انسان لقد خلقنا الانسان فی احسن تقویم بے شک کور اس یہ انسان پد کت مز ساروی کھت بہترین سانچس تہ ڈانچس مز گو یہ اللہ تعالی یوزن یہ انسان چھو یہ اللہ تعالی سندی خلقت یعنی پیدائش ہند اک شاہکار اک بحث اک چھ علماء نشن کہ فرشتہ چھا افضل آسان کن انسان چھ آسا لاسٹس پیٹھ یتھ تم وت مچھ اکثر و بیشتر کہ انسانو مز یم صالح چھ آسان تم چھ فرشتن ہند کھت بہتر ون یم طالح چھ آسان یمن نہ رب اتھی چھ کاس تمبر یمن تمن متعلق رب فرما ثم رددناه اسفل سافلین اولئک کل انعام بل هم اضل سبیلا یوس علاقن من ساری خود بدترین چوپاین تا حیوانن ہز مثال چھ یوان دین مثلا سنس معاشرس من چھ یوان دین خرس ہز مثال معاشرس من چھ یوان دین غیر مکرم حیوانن من ہون سز مثال غیر مکرم حیوانن من چھ یوان دین خنزیر سز مثال سو جماعت چھ پت رب فرمان تم چھ تاتی بون ژکس تھا مگر یم زون مون پہچون حضرت اللہ جل شان پترود بلا کس وعدس پہ السب ربکم قالوا بلا یل تات وعدس پہ رود یہ فرشتن ہند خدا افضل آسا یہ علماء تمیک نچوڑ اس دیوان ون چھ یم دنیا کین مخلوقات من ساری کھت سرس مخلوق اس کس حض مخلوق انسان ات پہ قرآن مجید مز واریہ کی بیانات بچو تہ اک تھوڑا تمیک ہنٹ دیوان نمون دیوان باقی نہیں کی ام بد یل انسان سز کات آئی انسان دب تیل اگر یہ سو بچوس ساروی کھت اہم مخلوق یہ سوری کیا بہ وچھا پانس اند اند یہ دنیا یہ کائنات یہ مخلوقات یہ موجودات یہ کیا وچھا بہ پانس اند اند ات پہ امس اللہ تعالی فرماوان سورۃ لقمان اس مز الم ترو کیا تہ زونو نا ان اللہ سخر لکم ما فی السماوات و ما فی الارض کہ اللہ تعالی ہن کور تہند خاطر اے انسانو مسخر زیر ما تحت خدمتس لوگ اللہ تعالی ہن یہ سوری کس تہ انسان پہاڑ سہ تہ چانس تہ میانس خدمتس خاطر
مختلف چیزوں نش بچاوا اللہ تعالیٰ سن حکم ست دریاو ست چنس تو میس خدمت خاطر ہوا یہ چنس تو میس خدمت خاطر سمندر یہ چنس تو میس خدمت خاطر فرمان رب کورم مے سوری چانے خاطر مسخر لوگ مے چنس خدمت ون یل اس لوگ ات خدمت فائدہ تلن کہ یہ سوری اس دنیا من وچان مسان اس گسان کل ژٹان انا ژٹت بناوا مکان مثال کے طور پر زمین مز میز تلان بناوا سیری بناوا ات پن اتھے پہ مختلف چیزوں پہ پن لباس بے شمار ام قرآن و سنت مز تفصیلات دن آئے ام پتہ یل یہ سوری وچان ویش کران یا دنیا مز انسان اچھا ربا ونس بہ چون ساروی کھت بہترین مخلوق گو ٹھیک ون یہ سوری ٹھے مے تھوت یت اند پک یہ ٹھے میان سی خدمت خاطر تھومت گو ٹھیک ونچا مے ژری عش کرن بہس یلے کن میانے زندگی ہن چھ کیا مقصد رب سن جواب کیا چھ رب سن جواب چھ وما خلقت الجن والانس الا ليعبدون نسا ٹھک نہ ہنگ تو منگ یا دنیا اندر سوزن آمت یت بعض لوگ یمہ انداز تعبیر دا ایکسپریس کر یہ سوری دنیا کوری مے ٹھے کھوت پود ثکورمک پانس کھوت پود ون یل اللہ تعالیٰ ات نقطس کن کہ اس آئے ربس خاطر پید کرن تو اس کیا تت کر تم برو اخ پوائنٹس گڈنک پوائنٹ چھ یہ سوری یہ دنیا اند پک انسان وچان ات دنیا کس بارس مجھ انسان وٹ تلنے لگان ومس خدمت پہاڑ ومس خدمت سمندر امس خدمت ہوا امس پہ دولت تہ جمع کران غرضے کہ امس ات سرس دنیا ست گا اٹیچمنٹ اخ تعلق اخ پہ یوتا امس یہ دنیا من زیادہ حاصل گھس تیوتا یہ سمجھان کہ مے لوب عزت مے نش کیا تام یتنس اس اللہ تعالیٰ بیا سبق پار ون یوتا ٹھے ام دنیا اندر حاصل گھسی ات پہ تل زن وٹ یہ دنیا چی حقیر یہ سوری یہ کی سا ٹھے ام دنیا اندر حاصل گھسی سوری دنیا چی کیا حقیر و فقیر قرآن و سنت مز ات پہ بے شمار بیانات اگر اکوئی مثال کن گسو یت مز ربن فرمو کہ ما ان انزلناہ من السما بوز دنیا کیا گو اس ترو آسمان کی طرف رود فاختلط بہ نبات الارض زمینی گاس کرٹن یل سہ رود پیو فاصبح حشیما تذروہ الرياح یہ گو سرسبز مگر پتہ وت اک سٹیج یہ گو کرہن یوہوک امہ پتہ ہوا یوا سہ ات من گاس کرٹن وڑاوا یہ کرہن ہکمت یم گاس پیت یہ ہسا چھ دنیا تو رسول رحمت صلی اللہ علیہ وسلم نندر والن ہند بدل کس پر درود تپر تہ بدل تہ چلے انشاء اللہ ساری ہوشیار اللہ تعالیٰ تھون اس دین کس معاملس من بطور خاص ہمیشہ ہوشیار تمو دس مثال تمس ژاوجہ ہند مردار بچہ مومت چھ یہ ام سن جسم چھ سڑیومت امس چھ بدبو یہ کتس ہمون مول پرس نہ تمو صحابن سوال تل سا یہ کتس ہوئن مول تمو دب اس نا نمو نی مفت اس لگہ کت فرموک دنیا چھ نا اللہ تعالیٰ ہس نشن ویلیو قدر و قیمت ات برابر یہ چت مے وٹ تلن والن یہ سوال اس روپیہ ہاتھ گھس چندس من سہ تلان وٹ بی ساس کھنڈ گوس یہ ترا ماج ست کت بیس ہنا یہ پہ اند ہت دپان ثن کان تو بن کان سوری دنیا اگر ٹھے چندس آسی سہ گھس سوری دنیا واتے چندس یا مان تو تھی دنیا کاغذ زن آسان اس تمیک چپ آس چندس مز تم پہ ٹھے نشن ژاوجہ ہند سہ مردار جانور یس پھک گام نس تہ تھوپ تھا انسان اپر نظری گھس نا امس کن پین یہ ساری دنیا ویلیو ثت پہ وٹ تلان یل اللہ تعالیٰ ہن یہ فرمو ام پہ فرماو ونو بہ تہ حقیقی دنیا ات کتاب مز یہ قرآن مجید من بیسک رب سمجھا امس انسانس
تۄہہِ وٕچھِو وٕنکیٚس چھُ اکھ چیلینج اکھ بَرِ صٔغیٖرَس منٛز، سُہ گوٚو ایٚکٕس مُسلِم فریٹرنِٹی. یہِ چھِ اکھ جماعت اکھ یِم اللہ تعالیٰ ہن ییٚمہِ دیٖنہٕ نِش کٔرۍ بدر نٮ۪بر، تِکیازِ ٲسۍ واقعی تِم نحوٗست لد یِمن نہٕ شاید یتھ رحمتس لایق اللہ تعالیٰ ہن زٲے، مُرتد ایتھیٖسٹس. پتہٕ وٕچھ مےٚ، بیٚیہِ چھِ بعض لُکھ ونان تہِ اتھ مُتعلِق کہِ یِمن یُس زن یہِ مُشکِلات چھِ تِمن منٛز چھُ اکھ یہِ کہِ یِمن چھُنہٕ سیٹٕسفیکشنٕے مِلان قرآنِ مجیٖد منٛز. پتہٕ اگر تُہۍ تِمن دٔپِو تۄہہِ پوٚروٕ قرآن، نہیں جی نہیں پڑا ہے، اتھ پرنہٕ ورٲے کپٲرۍ مِلہِ ہا سیٹٕسفیکشن. وۄنۍ چھُ ونان کانٛہہ مےٚ حظ پوٚر، کیاہ پوٚرُم؟ بہٕ حظ اوسُس امِچ تِلاوت کران. ان تِلاوتہٕ سۭتۍ کیاہ مِلہِ ژےٚ؟ ٹھیٖک، ثواب مِلان أکِس حرفس دہ، مگر قرآنُک معنی کتہِ مِلہِ؟ پتہٕ چھُ بیاکھ ونان مےٚ حظ پوٚر ٹرانسلیشن، ٹرانسلیشن سۭتۍ کیاہ گژھِ؟ تدبر قرآن چھِ قرآن کٮ۪ن مجلِسن منٛز حٲصِل گژھان، تفسیٖر کٮ۪ن اُستادن نِش حٲصِل گژھان. یُس انفارچُنیٹ چھُ سون اسہِ کٲشرٮ۪ن ہُنٛد، اسہِ میجو فی الحال مدیٖنہ پٮ۪ٹھ اکھ یور، یُس اللہ تعالیٰ ہن لۄکٹُے نیوٗ، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، سُہ گوٚو حافظ محمد امیٖن لولابی المدنی، اللہ تعالیٰ کٔرِن تِہُنٛد آخرت آباد، تِہنٛدِس اہل و عیالس تہِ کٔرِن رۄب پنٕنۍ دستگی. تہٕ اس لیے ییٚلہِ تدبر قرآنس پٮ۪ٹھ ژٕ یِہکھ، ژےٚ مِلہِ ہی سیٹٕسفیکشن، ژےٚ یی یڈ انشاء اللہ امہِ کِتابہِ سۭتۍ، ژےٚ تٔرۍ ہی فِکرِ کہِ سانیو اسلافو کِتھ پٲٹھۍ لوٚب عروٗج امہِ کِتابہِ سۭتۍ، ژےٚ باسی نہٕ سُہ ویکیوٗم، سُہ خلا یتھ پتہٕ ژٕ ییٚمہِ سۭتۍ ژٕ ڈر چھُکھ کران، تہٕ پتہٕ چھُکھ گژھان اتھ دُنیا کِس زیبو زیٖنتس پتہٕ یتھ یہِ مردار جانور سٕنٛز مِثال دِنہٕ آیہِ. مگر وجہ چھُ تِہُنٛد، تہٕ پتہٕ یِم لوٗکھ بوزان چھِ میٖڈیاہس، مےٚ حظ بوٗز فلٲنۍ ٹی وی چنلہِ پٮ۪ٹھ فلٲنۍ صٲب، یا فلٲنۍ اتھ سوشل ویب سایٹہِ پٮ۪ٹھ فلٲنۍ صٲب ونان ایٚکٕس مُسلِم، یِم حظ مُلحد چھِ، بے دیٖن چھِ ونان. سُہ حظ بوٗز مےٚ اسلامس مُتعلِق یِتھ پٲٹھۍ ونان. اچھا، مےٚ اوس راتھٕے ونان اکھ عجوٗبا، دوٚپُن اتہِ حظ چھِنہٕ عٲلِمن تہِ یِہنٛدٮ۪ن سوالن نیران جوابٕے. مےٚ دوٚپُس ون سا کیاہ، کتہِ ژےٚ کتہِ چھُکھ مِثال دِوان؟ دوٚپُن فلٲنۍ چنلہِ پٮ۪ٹھ اوس نہ حظ بحس. مےٚ دوٚپُس تَتہِ کُس عٲلِم اوس؟ تٔمِس گٔے بولتی بنٛد. ہِندُستانَس منٛز چھِ تِم علما، یہِ گژھِ اَسہِ پَتہ آسُن، یِم پوٗرٕ عالمَس خٲطرٕ اُستادَن ہٕنٛدِس مقامَس پٮ۪ٹھ چھِ، الحمدُاللہ. یہِ چھِ سٲرٕے بَرِ صٔغیٖرٕچ سۄ زٔمیٖن، ییٚتہِ چھِ تھٔدۍ تھٔدۍ جلیٖل القدر. تۄہہِ چھِ پَتہ سیٖرتٕچ کِتاب لیٚچھ آیہِ لیکھنہٕ عالمَس منٛز، یۄس گۄڈنِچ نمبرَس پٮ۪ٹھ کِتاب آیہِ، لیکھن وول کَتیُک اوس؟ صفی الرحمٰن مُبارک پوٗرِ. کِتابہِ ہُنٛد رایٹر کَتیُک اوس؟ بَرِ صٔغیٖرُک. یِتھٕے پٲٹھۍ وٕچھتو تُہۍ، یۄس حدیٖثِ شریٖفن ہٕنٛز کِتاب علامہ اعظمیَن لیٚچھ، یۄس نہٕ یِژھ کِتاب وٕنِس تامَتھ کٲنٛسہِ تاریٖخَس منٛز لیٚچھ، الجامِ الصحیح الشامِل، صحیح احادیٖث مُبارکن ہٕنٛز ییٖژاہ بٔڑ کِتاب بَرِ صٔغیٖرُک. مےٚ کوٚر أمِس سوال، دوٚپمَس یُس ژٕ وَنان چھُکھ یِہنٛدٮ۪ن سوالن چھُنہٕ جوابٕے عٲلِمن نیران، مےٚ دوٚپمَس کُس عٲلِم چھُ تَتہِ؟ أمِس گٔے ژھۄپہٕ، أمِس چھُنہٕ مےٚ فوراً جوابٕے. مطلب یہِ تہِ کوٚر غور اَتھ پٮ۪ٹھ، دوٚپُن نہ حظ اگر بوزو تہٕ تِمن منٛز چھُنہٕ عٲلِما آسان کٕہٕنۍ. بَس وۄنۍ کیاہ کَرٕ بہٕ اَتھ؟ مےٚ اوس ژٕ نِہان یہِ کٲنٛسہِ، اہن حظ اکھ شخص گوٚو بٮ۪مار، یہِ چھُ مےٚ دَپان سُہ نِیو مےٚ چھانَس نِش، یہِ چھُنہٕ ٹھیٖکٕے گژھان، بہٕ کیاہ کَرٕ؟ تُہۍ وٕچھِو گۄڈنٮ۪تھٕے علماہَن چھا یِمن یِمن جاین یِوان موقعہٕ دِنہٕ؟ عام پٲٹھۍ نہ، عام پٲٹھۍ چھِو تُہۍ وٕچھان. پَتہٕ اگر یی تہِ کٲنٛسہِ موقعہٕ دِنہٕ، تٔمِس یِیا موقعہٕ پَتہٕ دِنَس ژٕ بول؟ پَتہٕ اگر سُہ حقٕچ کَتھ کَرِ، سۄ یِیا قبوٗل کَرنہٕ؟ اَتھ ڈرٛاماہَس منٛز چھِ ڈرٛاما بازَن لوٗکھ اَنان، پَتہٕ چھِ وَنان یہِ ہَسا ٲسۍ دیٖنٕکۍ ذِمہٕ دار، یِمَن پھورے نہٕ کَتھٕے، کَرو کیٛاہ؟ یہِ چھُ بیٛاکھ مَسلہٕ اَکھ، یہِ تہِ چھُ ژےٚ تہٕ مےٚ خٲطرٕ فِتنہٕ بَنان. یُس میون یہِ جوان آز وٕچھان چھُ، ہَتہٕ حظ اَتہِ اوس ڈِبیٹ چَلان، فَلٲنۍ مولوی صٲب، أمِس دَپو مولوی صٲب عٲلِم کیٛاہ گوٚو؟ تٔمِس گژھِ ٹوٗپۍ آسٕنۍ بیٚیہِ ریش آسُن، عٲلِمَس حظ چھِ علامت یِہوٚے ٹوٗپۍ تہِ ریش. یہِ ووٚن کٔمۍ اَسہِ کہِ عٲلِمَس حظ علامت چھِ ٹوٗپۍ تہِ ریش؟ ٹھیٖک چھُ، یِمَن وَنو أسۍ یِم چھِ شعار یا رٕتۍ چیٖز، اللہ تعالیٰ دِیِن اَسہِ رٕتٮ۪ن سُنتَن ہُنٛد احتِمام کَرنُک توفیٖق. مگر یہِ چھِنہٕ ضٔروٗری کہِ یِہوٚے چھُ عٲلِم. اَمہِ پَتہٕ کیٛاہ چھُ آسان یِم چیٖز؟ تہٕ عرض یُس مےٚ اَتھ پَتہٕ کَنٮ۪تھ کَرُن چھُ یَتھ آیتَس اَنٛدَر، سُہ گوٚو ییٚلہِ أسۍ قرآنِ مجیٖد کِس تدبُرَس یِوان چھِ، اَمہِ سۭتۍ چھِ یَڈٕ یِوان أکِس اِنسانَس، سُہ چھُنہٕ پَتہٕ بۄچھِ ہوٚت روزان،
تمس چھن پتہ یہوئی تراونس سوچ کھنڈ معاف کر زو مے وننس ہون سند پٹھن تو سو آس تات پٹھ پلا نسارا تراونس سوچ کھنڈ سو آس تات پٹھ پلا یا بدل ایتھیسٹ کمیونسٹ تراونس سوچ کھن سو آس تمن پٹھ پلا سو چھن پتہ تمن سوچن خاطر محتاج آسا تمس چھ یڈ آسان آمس قران مجید سیت فرماوان اللہ تعالی آخرت کات فرماوان وما الحیات الدنیا الا لعب و لہب ہے یا دنیا کی زندگی مز تو یہ بہت چھو یہ ہسا چھو کھیل تماشا انسان یہ گھر چھنا زاسا پتہ دپان ول تام گژھو میدان کن چاہے لکٹ آسیا بوڑھ کن ساتھ آسیا بوڑھ تہ درو کرن یتھ ونو چکرا ہوا چون یا بازے گندن کن کھیل مز کرن شرکت مگر یہ گندن ام سن چھن گھر ام سن اصل زندگی چھ گھر مسل گھرس مز چھمس عیال گھرس مز چھمس زینن تہ خرچن معاملہ گھرس مز چھمس باقی ذمہ داری گو اصل زندگی چھن میدانس مز اصل زندگی کت چھ رب فرماوان یتھ دنیاس مز چھو تہ ات میدانس مز گندن اصل گھر زندگی چھ تہنز گھر تہ سہ گھر کت چھ تہ وللدار الاخرۃ خیر للذین یتقون پرہیزگارن ہند خاطر اس اصلی رت ٹھکان سہ کس ٹھکان آخرت گھر بیکس جائے ون لہی الحیوان یعنی پائیدار گھر آخرت گھر اللہ تعالیٰ کرن سون سہ گھر آباد بی کرن رب سانن والدین ہند تہ سہ گھر آباد امہ پتہ یل یہ انسان بوزان چھ آخرت واز تہ دنیہچ حقارت یہ گو سنیو واریاہن زیادہ یوتاہ نہ سنن گوس تو تمو ثن خاندارن دت طلاق بچہ ترک آشرم من پان رچہ گوف مگر یہ اس اخ تفریت یا افراد تفریت گو نہ زان آخرت افراد گو آخرت زان تی یہ سہ زان تم گئی گرک ات مز یوت کہ تمو رچہ گوف مگر یل وچان قرآن کریم قرآن کریم دپ یہ دنیا چھ ہلکہ یہ گندن یہ کھیل تماشا مگر بہ احکم الحاکمین چھسو تہہ ونان تہہ پیو یہ دنیاک یہ کھیل تماشک گھر تو میدان تہ پیو تہہ اتھس مز رٹن یہ یل تراون یہ میون حکم تہہ یہ حقیر و فقیر ات چھن کہیں شک مگر میون حکم چھ تہہ تہہ چھ یہ اتھس مز رٹن ربنا آتنا فی الدنیا حسنا وفی الآخرة حسنا وقنا عذاب النار گو یم دنیاس مز گرک گئی آخرت مشروک تم تہ گئی تباہ یم آخرتس مز گرک گئی دنیا کورک ترک تم تہ رود نہ صحیح وتہ پیٹھ صحیح وت اس ربنا آتنا فی الدنیا حسنا وفی الآخرة حسنا وقنا عذاب النار ون یل یہ دون دنیاہن جمع کرن کس طریقس ژھانڈان اچھا مے ونتو یم ز گاڈ کت پٹھ ین اتھس من چھ ز گاڈ رٹنے اتھس من چھ سہل گاڈ ز چھ اتھس من رٹنے دنیا تہ آخرت یہ کیاز گو دنیاس من اڈین رو آخرت تم گئی دنیاس من گرک اڈین رو دنیا تہ تم گئی درائی ژھانڈنے آخرت حالانکہ سہ طریق تہ اس نہ صحیح یم روحبانیت کس مذہبس زنم دیت مگر حرود الہاد بے دینی گاڈ لیسنس یہ گئی روحبانیت دشوئی چیز چھ شریعت مانا قرآن و سنت چھ مانا امہ پتہ ون انسان دپان مے چھ تیل مشکل کام مے چھ ز گاڈ اتھس مز رٹنے یم کت پٹھ کر بہ ات خاطر دیت اللہ تعالیٰ ہن عبادتک اسلامی نسخہ اس عبادتک اسلامی نسخہ عبادتک اسلامی نسخہ چھ کہ ژے ہسا چھ یتھ دنیاس اندر یتھ ترے کامہ کرنے کس کامہ کس حس کامہ کژا منٹ ہیک بہ ونی پرتھ تہد اجازت کتس کالس امہ سہ تہ ہشیار گا ام سوال سی بیس کی خوش گا مہما کر سو رب کرن اس سارے اصل ہدایت سہ دین سارے رت بوزن رت سمجھن توفیق مگر یہ تھزو یاد ضرورت چھ زبردست واللہ مے ونمو تہ دپو یل یمن مجلسن مز یوان چھ انسانس چھ تراوت گژھان پتہ یل بیس چھ تلان یہ فون اتھس کیتھ اتہ چھ وچھان پنن حال بد فاحشاتن ڈرگسن
بد اخلاقین ہند خود کشین ہند قتل ناحقن ہند چھ اخ مصیبت دویم اند گو مصیبت عظما سو گو شرک باللہ رب ترویت انسانن ہز عبادت چلا ربن دتو اسی شریعت حجر اسودس دیجو بوس یت وچھ میں لوک پلہارن چپنن کراون بوس دیوا کت دینس پٹھ چھس عمر فاروق رضی اللہ تعالیٰ عنہ فرما اگر نہ مے وچھمت آسہ ہا رسول اکرم صلی اللہ علیہ وسلم بوس دیوا حجر اسودس بہ دمان آت بہ دمان آت بوس میون وجہ چھ کہ ات وچھ مے دیوان محمد رسول اللہ صلی اللہ علیہ وسلم تہد نام لیوا آز چپن لورین سو آن اینڈ سو فور اللہ تعالیٰ کرن سنس حالس پہ رحم عرض چھس بہ کران عبادت تصور اس اللہ تعالیٰ ہن دیت سوئی ہیچن خاطر سوز اللہ تعالیٰ ہن امبیا اے کرام علیہ السلام قرآن مجیدس من فرمو وما ارسلنا من رسول یس تہ اسہ پیغمبر سوزو سہ کم غرض خاطر سوز تھی بنو تمس سن سند آستان وار بوزم قشر ونان مدینہ وات کاش یہ مدینہ گوس اہ شہر آس اتہ تہ مدینہ سانیہ گوڑے چھو کھڑا کورم کس ونان فاند فاند ونان کور نا اس نقلی مدینہ یہ نس یت یوت نقلی مدینہ کورمت کھڑا کی یہ پور عالم اسلام مز وار نقلی مدینہ کھڑا کرنا آمت کتن کھڑا تہد کلمہ پران پز پہ اس تہد کلمہ پران سہ تہس مدینس مقابل بیا مدینہ کھڑا سہ مانے سہ پز پہ کرو کیا اللہ تعالیٰ کر سنس حالس پہ رحم ام پہ زن یہ عبادت تصور دن خاطر اللہ تعالیٰ ہن سوز انبیاء کرام علیہ الصلوۃ والسلام تم سوزن نہ یت خاطر کہ تہ رٹو تہذ قبر تو بنو یہ حض مجاور تمن ہند تمن پہ بہو سون جرن کیا فرمو رسول صلی اللہ علیہ وسلم لعن اللہ الیہود والنصارى رحمتا للعالمین صلی اللہ علیہ وسلم ہند زبان پہ آو لعنت دعا سمجھو چھن سہل کت اس نا بد زہی کران آس تم سی زبان پہ دعا بد کھس یہ کوتا شاکنگ مسلہ خطرناک مسلہ کہ رحمت للعالمین کران دعا لعنت سہ کران کمن یہودن تو خطا کیا تم اتخذوا قبور انبیائهم مساجدا تمو بن پن انبیاء ہز قبر سجدگاہ کمن ہز قبر بنائک انبیاء ہز قبر رسول اکرم صلی اللہ علیہ وسلم تل حض سنو قرآن مجیدس رسول اکرم صلی اللہ علیہ وسلم فرماو یمو لوکو انبیاء ہز قبر بنائے سجدگاہ پروردگارا تمن پہ برساو بہرنی چھ وننس کیا برساو تمن پہ اس ون بنگ مت سز قبر ہوبت قبر قبر چھن ات بزرگ چھن بلیو مے ست مینس علاقس مز علاقہ کنگنس مز بہاو تہ قبر پتہ پرسو تت کس نفرس مت پتہ تتن اس قبر دپا اخ نفر گو کرگل وارس مز یہ بوزو سٹوری کیا سن عبادت کت قرآن پران یت ریتس مز کرو اس وار ریوجن مگر پتہ چھ امچ روح امچ میسیج رٹا اس دپان نفر اخ گو کرگل وارس مز ڈیوٹی یہ اس اتی ڈیوٹی ات علاقس مز یہ آو اور زندہ واپس یہ بوزو چھسو بہ تہ کنگن پنہ کنگن مثال ونان یل اور واپس آو ام دوپ ہے بہس یتنس ڈیوٹی مے شاید گوئی مے یمی ست حفاظت یہ تہد یہ کھوکہ دین تہد کھوکہ دین تہد یہ تھو یاد ام کر کم ام انو سیمٹ سیر کن ون بنون اتنس قبر ہن اخ کت آیا سمجھ تو یہ تو تہ آز تو وچھتو اس کوتا والحان عقیدت کران اظہار یہ مان قبر سوری مان اچھن بروٹ کنتھ یہ نقلی قبر بنا کم تام دون بتو شاباش ترقی اس کو کہتے ہیں نہ ترشے تھے تو پتھر تھے جو ترشے تو خدا نکلے اوتام سے یہ کن ون بنے یہ خدا کت دینس پہ
مردن پٹھ پرن خاطر چھن یہ قران نا چھ یہ کورن فوٹو تلن خاطر برونٹھ کن تھاوک میان کور چھ قران خان نا چھ یہ ٹھپ ترویت کننس خاطر پیرن یہ قران نا چھ تعویذن خاطر یہ نال تراون خاطر قران نا چھ یہ نارس مز تھا بہ ہری کانی پٹھ دزن باقی بدازن کی ات خاطر یہ قران یہ قرآن چھ اس رٹو امیک عقید توحید بے رٹو اس امیک عبادت اس ام دیو طریقہ کار چلیے تو اس لیے عرض اوسو بہ چیز کرم کہ یس زن قرآن مجید اسی ام برونٹھ کہ قرآن مجید کات کرو انبیاء سوز اللہ تعالیٰ کمی غرض خاطر وہ یہ تہ عرض کر رب فرما مے نا سوز نا تہ پیغمبر صرف سوزم یمہ غرض خاطر کہ تہذ یہ کرنے کیا تم ان وانی کرنے تیز طریقہ کر اس ایجاد ون یل انبیاء تو وتہو کن ہن یہ سلسلہ اللہ تعالیٰ جاری کور اس ساری ٹھہرے ساروی کھت بڑ خوش نصیب کہ اس آو حصہ سارنی ہند زیوٹ محمد رسول اللہ صلی اللہ علیہ وسلم تم کم غرض خاطر آئے من یوت الرسول فقد عطا اللہ یہ گھس وی سون ایمان آس یوس انسان تہذ وت پوک سہ وات رضا حضرت اللہ جلد یس انسان ایمان بوزو قرآن مجید یس انسان تہذ وت ترویت زید تو بکر سز وت پہ پکان سہ وات سیود فی ناری جہنم خالدن فیہا اس لیے یہ قرآن کریم جس بے لب لباب کہ رٹون رسول رحمت صلی اللہ علیہ وسلم کرو تہذ اتباع پیروی اللہ تعالیٰ کرن اس تہ قرآن کریم کن تعلیمات دین زیادہ کھت زیادہ سمجھن بیس عمل توفیق انتظامیہن افطاری ہند انتظام تھومت تو سارے یہ التماس تمن ست شاید بن کنت تقسیم گا امہ علاوہ یہ زن مسجد ٹھیک بن کنت مختلف مساجد تو مسجد خلفائے راشدین یا مزید مساجد ان شاء اللہ نیران نیران کرو ان مسجد تہ ضرور مدد تعاون دمو بیم یور آرز آئے ربس سارنی ہند یون کر قبول پرن والن ہند پرن کر قبول بوزن والن ہند بوزن کر قبول اس سارنی کر اصل ہدایت توحید و سنت کم گر تھوک آباد ان آبیری کرن والن تہ کر پن دستگیری اس بزرگ صنعت نگرس اندر آز وفات سپدمت رب تمس کر مغفرت تم سند آخرت کر آباد راز قدلس اندر اس عادل صب وفات گو رب تس تر مغفرت باقی زن یتسن مس ون دعا خاطر رب یمو دعا ون منگنے خاطر تم ساری نیک مراد کر پور سمیر صاحب بیمار رب کرو شفا کامل عطا رب نواز شفا عاجل ست یہ روت مونگ رب تر عطا رب یہ منگن روت سان خاطر خیر منگن کر رب اس عطا و آخر الحمد للہ رب العالمین.